اَسَلامُ علیکُم سٲری جِگر آسان ٹھیٖک پٲٹھۍ. وٕنکیٚنَس بَس سٲنِس باغَس منٛز آز گٔے اوترَے سٹاٹ کَشمیٖرَس منٛز تُرشی چھِ وَسان وٕنکیٚنَس. بَس صٲب اَسلام علیکُم. ٹھیٖک چھُ حظ اَصٕل پٲٹھۍ چھُو حظ آ جِگر بہٕ آوُس اسی لیے تۄہہِ نِش. تُہۍ چھُو تۄہہِ کیاہ ویرایٹی چھُو وٕنکیٚنَس یہِ والان؟ اچھا کیاہ یَتھ چھُ واریاہ کھیٚومُت یِمو جاناوارو ہا؟ نہ تَمیُک چھُ وۄنۍ ٹھیٖک مَسلہٕ. یہِ چھُ جانوَرَن ہُنٛد حق چھُ یہِ اللہ تعالیٰ ہَن چھُ اَمی خٲطرٕ تھوٚومُت یہِ سَتہٕ گَژھِ جیریَس منٛز نیران اَپٲری. بَس مےٚ ؤنِو تُہۍ یُتُے یوت یار مارکیٹا کیاہ روزِ دِوَس؟ اچھا یہِ ؤنِو مےٚ تۄہہِ تۄہہِ چھُوا رنٛگ دوا چھوٚکمُت یَتھ؟ مگر یَتھ زَبردست کَلَر چھُ رنٛگ دوا چھُ. تہٕ دوستو تُہۍ ؤنِو مےٚ تۄہہِ کَتہِ پٮ۪ٹھ چھُو یہِ ویٖڈیو وٕچھان تہٕ تُہۍ کٔرزیو کوٚمینٛٹ کہِ تۄہہِ تُہنٛدِس علاقَس منٛز چھا تُرشی تَیار، بیٚیہِ چھا یُتھ کَلَر تُہنٛدِس مالَس. اَسَلامُ علیکُم. یہِ پیٹہِ کیاہ حظ اوس ریٹا ویٹا پیٹہِ آمہِ حظ تۄہہِ نَیے کِنہٕ یِم چھِ پَرسٕچ؟ نٔیِس کیاہ ریٹ گژھان پیٹہِ؟ تۄہہِ کیازِ حظ أنِو نہٕ میٲنۍ پٲٹھۍ کرٛیٹ؟ میانہِ اوترٕ کرٛیٹَس 460 رۄپیہِ اوٚن مےٚ کرٛیٹ. یہِ گژھِ والُن کرٛیٹَس منٛز، تَمہِ پَتہٕ گژھِ کَرٕنۍ کٲم، تَمہِ پَتہٕ تُل کٔرٕس گرٛیڈِنٛگ گَرِ گَتَس منٛز. ہاے کرٛیٹ چھِ واریاہ مضبوٗط حظ آسان. چلو دوستو اَصلی ٲسوٕ تۄہہِ مےٚ یہِ مَسیج دِنۍ کہِ تُہۍ چھِو وٕچھان پانَے ییٚتَس اوترٕے چھِ گژھان، مگر ٹریکٹر چھُنہٕ اَسہِ وٕنہِ تہِ کالہٕ پٮ۪ٹھ وَسان کِہیٖنۍ یوٗتاہ چھُ پیٚوان اَسہِ دوا چھَکُن. تُہۍ وٕچھِو پانے اَسہِ کۭژاہ محنت چھِ لگان. تَمہِ پَتہٕ تہِ چھُنہٕ یَتھ سٲنِس مالَس کانٛہہ حِساب کِتاب آسان کینٛہہ. اَصلی اوسُم مےٚ تۄہہِ ٹریکٹر ہاوُن یارٕ، مالُک اوس بَہَن. یہِ وٕچھِو تُہۍ اوترٕے گٔے سٹاٹ، مگر ٹریکٹر چھُنہٕ وٕنہِ اَسہِ وَسان کالہٕ پٮ۪ٹھ کینٛہہ. اگر تۄہہِ یہِ ویٖڈیو زیادٕ پَسنٛد اوترٕ کٔرِو أسۍ زیادٕ سے زیادٕ شِیر، کیازِ کہِ أتی لَگہِ ساروِیَن بایَن پَتہ اَسہِ کوٗتاہ خرچہٕ چھُ لگان یَتھ مالَس. تہٕ اللہ حافِظ.